ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمہِ لٹہِ ٲسۍ أسۍ میونُے وطن مُبارک سبق پران تہٕ اَمِچ کرے اَسہِ مشق تہِ، تہٕ شٮ۪ن سوالن تام کرے سُہ مشق اَسہِ مُکمل۔ آز پکو أسۍ برونٛٹھ تہٕ کرو سٔتِم سوالہٕ۔ سٔتِم سوال چھُ، کٔشیٖرِ ہٕنٛزِ خوٗبصوٗرتی مُتعلق لیکھِو 10 جملہٕ۔ یعنی سٲنۍ یُس یہِ کٔشیٖر چھِ، دَپان اَمچہِ خوٗبصوٗرتی مُتعلق لیکھِو تُہۍ 10 جملہٕ۔ تہٕ جواب لیکھو أسۍ ییٚمہِ آیہِ، کٔشیٖر چھِ اکھ سٮ۪ٹھاہ خوٗبصوٗرت علاقہٕ۔ یعنی یُس یہِ کٔشیٖر چھِ، یہِ کیٛاہ چھِ؟ اکھ خوٗبصوٗرت علاقہٕ۔ یہِ چھِ ژورو طرفو بالو سۭتۍ ؤلِتھ۔ تہٕ ییٚلہِ نظر تُہۍ ترٛٲیِو ژورو اَنٛدو، ژورو اَنٛدو کیٛاہ چھِ یَتھ؟ بال یا کوہ۔ یِم بال چھِ جنگلو سۭتۍ ؤلِتھ تہٕ یِمن بالن پٮ۪ٹھ کیٛاہ چھِ؟ جنگل۔ کٔشیٖرِ منٛز چھِ واریاہ خوٗبصوٗرت جایہِ، یِمن منٛز گُلمرگ، پہلگام، یوٗسمرگ تہٕ سۄنہٕ مرگ قٲبلِ ذِکِر چھِ۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ کہِ کٔشیٖرِ منٛز چھِ واریاہ خوٗبصوٗرت جایہِ تہِ۔ تہٕ یِمن منٛز کیٛاہ چھُ؟ اکھ چھُ گُلمرگ چھِ، پہلگام، یوٗسمرگ تہٕ سۄنہٕ مرگ، یِم ہٮ۪کو أسۍ ؤنِتھ، یِم چھِ تِم قٲبلِ ذِکِر جایہِ۔ ییٚتہِ چھِ واریاہ خوٗبصوٗرت باغ تہِ، یِمن منٛز نِشاط باغ، شالمٲر باغ، چشمہ شاہی باغ تہٕ ہٲروَن باغ خاص اہمیت تھاوان چھِ۔ تہٕ وۄنۍ ییٚلہِ باغن کُن تہِ نظرا تھاوو، یِم مۄغلو بنٲے، تِمن منٛز چھُ نِشاط، شالمٲر، چشمہ شاہی تہٕ ہٲروَن، یِم چھِ سٮ۪ٹھاہ خوٗبصوٗرت باغ۔ کٔشیٖرِ منٛز چھِ واریاہ لۄکٕٹۍ تہٕ بٔڑۍ سَر، یِمن منٛز ڈل، وۄلُر، ہوکر تہٕ مانسبل قٲبلِ ذِکِر چھِ۔ تہٕ کٔشیٖرِ منٛز اگر وٕچھو، ییٚتہِ چھِ سَر تہِ، یِمن اُردوَس منٛز جھیٖل وَنان چھِ تہٕ انگریزی پٲٹھۍ چھِکھ لیک وَنان، یِمن منٛز ڈل چھُ، وۄلُر چھُ، ہوکر تہٕ مانسبل، یِم چھِ قٲبلِ ذِکِر۔ یعنی یِم چھِ بٔڑۍ بٔڑۍ یِم ییٚتہِ سَر چھِ۔ ییٚتہِ چھِ پرٛٮ۪تھ طرفہٕ کۄلہٕ تہٕ آرٕ، تہٕ ییٚلہِ پرٛٮ۪تھ طرفہٕ نظر ترٛاوو، پرٛٮ۪تھ طرفہٕ گژھنو تۄہہِ نظرِ کۄلہٕ تہٕ آرٕ۔ ییٚتہِ چھِ رنٛگہٕ رنٛگہٕ پوش، قٕسمہٕ قٕسمہٕ جانور تہٕ جاناوار، بیوٚن بیوٚن کُلۍ کٔٹۍ۔ تہٕ بیٚیہِ اگر نظر ترٛاوو، اللہ تعالیٰ ہَن چھِ ییٚتہِ پوش، یِم رنٛگہٕ رنٛگہٕ پوش چھِ ییٚتہِ پھۄلان، تہٕ بیٚیہِ چھِ اللہ تعالیٰ ہَن قٕسمہٕ قٕسمہٕ جانور تہٕ جاناوار تہِ یَتھ کٔشیٖرِ عطا کٔرمٕتۍ۔ تہٕ بیٚیہِ چھِ بیوٚن بیوٚن کُلۍ کٔٹۍ، یعنی أسۍ ہٮ۪کو الگ الگ قٕسمَن ہٕنٛدۍ کُلۍ کٔٹۍ چھِ ییٚتہِ۔ ییٚتہِ چھُ رٮ۪تہٕ کالہِ پرٛٮ۪تھ طرفہٕ مخمٔلۍ سبزار تہٕ وَنٛدَس منٛز پرٛٮ۪تھ طرفہٕ سفید شیٖنہٕ ژادر۔ تہٕ دَپان ییٚتہِ ییٚلہِ رٮ۪تہٕ کول آسان چھُ تہٕ تُہۍ وٕچھِو پرٛٮ۪تھ طرفہٕ آسہِ کیٛاہ؟ مخمٔلۍ سبزار، یعنی سبزارُک فرش آسہِ خۄدایَن بِچھومُت۔ تہٕ وَنٛدَس منٛز ییٚلہِ تُہۍ نظر ترٛٲیِو، پرٛٮ۪تھ طرفہٕ چھُ اللہ تعالیٰ ہَن یَتھ سانہِ کٔشیٖرِ آسان کَمہِ سۭتۍ ؤلِتھ؟ شیٖنہٕ سۭتۍ ؤلِتھ۔ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی ہٮ۪کو ژھوٚٹۍ پٲٹھۍ جنتُک نموٗنہٕ ؤنِتھ۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ کہِ یُس یہِ کٔشیٖر سٲنۍ چھےٚ، تہٕ یہِ ہسا چھُ جنتُک نموٗنہٕ۔ تیُتُے یوت ہٮ۪کو أسۍ ؤنِتھ اَمہِ کِس تعریٖفَس منٛز۔ مہجوٗر صٲبَن چھےٚ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی یِتھ پٲٹھۍ باوَتھ کٔرمٕژ۔ تہٕ دَپان یُس مہجوٗر صٲب اوس، ییٚمِس اَصلی ناو اوس غلام احمد، پیٖرزادہ غلام احمد، تٔمۍ کٔر کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی ہٕنٛز یِتھ پٲٹھۍ باوَتھ۔ أنٛدۍ أنٛدۍ سفید سنگر، دیوار سنگِ مرمر، منٛز باغ سبزٕ گوہر، گُلشن وطن چھُ سونُے۔ تہٕ تٔمۍ سُنٛد وَنُن کہِ أنٛدۍ أنٛدۍ سفید سنگر، أنٛدۍ أنٛدۍ چھِ کوہ، تِم کیٛاہ چھِ؟ سفید، یعنی تِمن پٮ۪ٹھ کیٛاہ چھُ؟ شیٖن۔ دیوار سنگِ مرمر، باسان چھُ تَتہِ چھُ آمُت سنگِ مرمرُک دیوار دِنہٕ۔ منٛز باغ سبزٕ گوہر، ییٚلہِ منٛز باغ نظر ترٛاوو، پرٛٮ۪تھ طرفہٕ کیٛاہ چھُ؟ پرٛٮ۪تھ طرفہٕ چھُ سبزی سبز نظرِ گژھان۔ گُلشن وطن چھُ سونُے، یعنی یُس یہِ سون وطن چھُ، یُس یہِ سٲنۍ کٔشیٖر چھِ، یہِ کیٛاہ چھِ؟ یہِ چھُ اکھ پوشہٕ چمن اکھ۔ پتہٕ چھُ نٔیِم سوالہٕ، مرگن منٛز چھِ چاروٲے گاسہٕ کھٮ۪وان۔ تہٕ یعنی أسۍ چھِ سوزان پنٕنۍ چاروٲے جنگلن اندر، تِمن ییٚتہِ گاسہٕ مٲدان چھِ آسان، تِمن منٛز چھِ یِم چاروٲے تَتہِ گاسہٕ کھٮ۪وان۔ سٲلٲنۍ چھِ مرگن ہُنٛد سٲل کران، تہٕ اگر سٲلٲنۍ یِن، تِم چھِ یِمن مٲدانن ہُنٛد سٲل کران۔ نَین منٛز چھِ چاروٲے گاسہٕ کھٮ۪وان۔ تہٕ وۄنۍ ییٚلہِ أسۍ نَین منٛز سوزوکھ چاروٲے، تِم چھِ تَتہِ کیٛاہ کھٮ۪وان؟ گاسہٕ۔ تہٕ نَین منٛز چھِ دوا بوٗٹۍ تہِ آسان۔ تہٕ یِمنٕے نَین منٛز، جنگلن منٛز یِم گاسہٕ مٲدان آسان چھِ، یِمن منٛز کیٛاہ چھُ آسان؟ دوا بوٗٹۍ تہِ چھِ آسان۔ وۄنۍ چھُ ڈارن، وارٮ۪ن تہٕ وَنن مُتعلق لیکھِو زٕ زٕ جملہٕ۔ تہٕ وۄنۍ چھِ اَسہِ لیکھٕنۍ اکھ ڈار، بیٚیہِ وارِ تہٕ وَن، یِمن مُتعلق زٕ زٕ جملہٕ لیکھٕنۍ۔ گۄڈٕنیُک چھُ ڈارن۔ بَڑٮ۪ن بَڑٮ۪ن مکایہِ کھہن چھِ ڈار وَنان۔ تہٕ دَپان یِم بٔڑۍ بٔڑۍ مکایہِ کھہہ چھِ آسان، یِمن چھِ وَنان ڈار۔ یِمَن ڈارَن منٛز چھِ مکایہِ علاوٕ کٕنٕک تہِ وۄپداونہٕ یِوان۔ تہٕ دَپان یِمنٕے بَڑٮ۪ن بَڑٮ۪ن یِمَن ڈارَن منٛز، یِمَن أسۍ ڈوٗرۍ وَنان چھِ، اَصٕل پٲٹھۍ بٔڑۍ بٔڑۍ ڈوٗرۍ یِم آسان چھِ، تِمَن منٛز کیٛاہ چھُ یِوان؟ مکایہِ سۭتۍ سۭتۍ چھِ یِوان کٕنٕک تہِ وۄپداونہٕ۔ وارٮ۪ن منٛز چھِ أسۍ واریاہ سبزی وۄپداوان، مِثالے ہاکھ، پالک، ٲلوٕ، رُوانٛگن، وانٛگن، اَلہٕ، گَنٛڈٕ، بنٛدگوٗبی بیترِ۔ تہٕ دَپان أسۍ چھِ وارٮ۪ن منٛز کیٛاہ وۄپداوان؟ سبزی، یِمَن منٛز ہاکھ چھُ، پالک چھِ، ٲلوٕ چھِ، رُوانٛگن چھِ، وانٛگن چھِ، اَلہٕ چھِ، گَنٛڈٕ چھِ، بنٛدگوٗبی چھِ تہٕ بیٚیہِ تہِ واریاہ سبزی چھِ۔ اَمہِ علاوٕ چھِ وارٮ۪ن منٛز لٲر، دالہٕ، مرژٕوانٛگن بیترِ تہِ وۄپداونہٕ یِوان۔ تہٕ اَمہِ علاوٕ چھِ أسۍ وارٮ۪ن منٛز کیٛاہ وۄپداوان؟ اَتہِ چھِ أسۍ وۄپداوان لٲر تہِ، دالہٕ تہِ، مرژٕوانٛگن تہِ۔ پَتہٕ چھُ وَنان، وَن چھِ اَسہِ واریاہ فٲیدٕ واتناوان۔ یِم جنٛگل چھِ، یِم چھِ اَسہِ فٲیدٕ واتناوان۔ یِمو ذٔریعہٕ چھِ اَسہِ مکانہٕ بناونہٕ خٲطرٕ لٔکٕر، زالنہٕ خٲطرٕ زالُن تہٕ بیٚیہِ واریاہ چیٖز حٲصِل سَپدان۔ تہٕ دَپان یِموٕے کٕمو ذٔریعہٕ، یِمو جنٛگلو ذٔریعہٕ کیٛاہ چھُ اَسہِ؟ مکانہٕ بناونہٕ خٲطرٕ چھِ اَسہِ لٔکٕر حٲصِل گژھان، بیٚیہِ یُس زالنہٕ خٲطرٕ زالُن چھُ آسان، سُہ تہِ چھُ اَسہِ حٲصِل اَتہِ گژھان۔ تہٕ اَمہِ وغٲر تہِ چھِ بے شُمار جنٛگلَن ہٕنٛدۍ فٲیدٕ، تہٕ تِم چھِنہٕ اَسہِ ییٚتہِ تہِ بیان کرنٕچ ضوٚرَتھ کینٛہہ۔ تہٕ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ سبق وۄنۍ مُکمل۔ تہٕ آیندٕ اِنشاء اللہ پَرو أسۍ نوٚو سبق۔ توٚتام دِیِو اِجازت۔ خدا حافظ۔